بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، تُہۍ چھِو میٲنۍ یوٗٹیوٗب چینل رنگا رنگ ویٖک وٕچھان۔ DDC election, کٲشرٮ۪ن پیٚیہِ تاوَن، أسۍ کٲشِرۍ چھِ تاونَسٕے لایق، اَسہِ کٲشرٮ۪ن پیٚیہِ تہِ تاوَن۔ أسۍ کٲشِرۍ چھِ سٲری خام، اَسہِ اوس اَکھ کٲم کَرٕنۍ، اَسہِ اوس سارنٕے سیرِ بَٹھَس منٛز اَژُن، تَتہِ نیرُن پٔیِتھ۔ پَتہٕ یُس بَچے 100 رَزا، نہٕ بَچے تہٕ 10,000 رَزا، کیٛازِ أسۍ کٲشِرۍ چھِ تاونہٕ کٮ۪ن گَلٮ۪ن لایق۔ اکھ نصیحت کرو، خبر بوٗزِوا؟ گۄڈٕ کتہِ ویو تۄہہِ نصیحت میٲنۍ؟ اللہ، تۄہہِ نہٕ بڑٮ۪ن بڑٮ۪ن ہٕنٛز نصیحت ویان، تہٕ میٲنۍ کتہِ ویو؟ چلو، توتہِ کرو بہٕ نصیحت اکھ۔ یِنہٕ سا بایا ووٹ تراوکھ، سہلاب انکھ تحریٖکس۔ یِنہٕ سا بایا ووٹ تراوکھ، سہلاب انکھ تحریٖکس۔ یِنہٕ سا بیٚنی ووٹ تراوکھ، سہلاب انکھ تحریٖکس۔ چھِم زخم لٔگۍمٕتۍ سٮ۪ٹھاہ، مرہم یِمن گژھِ اگر۔ چھِم زخم لٔگۍمٕتۍ سٮ۪ٹھاہ، مرہم یِمن گژھِ اگر۔ یِم بلن پیاران چھِ چٲنِس بایکاٹ کرنس۔ یِم بلن پیاران چھِ چٲنِس بایکاٹ کرنس۔ یِنہٕ سا بایا ووٹ تراوکھ، سہلاب انکھ تحریٖکس، سہلاب انکھ تحریٖکس۔ اَسہِ کٲشرٮ۪ن یوکُن رۄپیہِ ہاوَن نا، أسۍ چھِ تُکنُے دوران۔ اَسہِ کٲشرٮ۪ن گژھِ کینٛژھا مینٛژھا آسُن، بس أسۍ چھِ پٔتِم سورُے مٔشراوان، پتہٕ کُس تہٕ کس۔ اَسہِ ییٚلہِ ہاوَن کینٛژھا مینٛژھا، تیٚلہِ وَنناوَن کینٛژھا مینٛژھا۔ اَسہِ ووٚن بُلبُل کرٛیٚہنٮ۪ن کاوَن، گٔژھنَکھ سِر پٮ۪ٹھۍ پیٚنَکھ تاوَن۔ اَسہِ دوٚپ کھیٛاوَن کینٛژھا مینٛژھا۔ وۄڈنٕنۍ آسو یا ننہٕ وٲری، أسۍ چھا کھوژان ؤنۍتَن چٲری؟ وۄڈنٕنۍ آسو یا ننہٕ وٲری، أسۍ چھا کھوژان ؤنۍتَن چٲری؟ أسۍ گٔے تیٚلہِ سٲری سرکٲری، ییٚلہِ پِلناوَن کینٛژھا مینٛژھا، ییٚلہِ پِلناوَن کینٛژھا مینٛژھا۔ واریاہَن آسہِ میون وَنُن کَلہٕ پیٚٹھی گوٚمُت، اَتھ کیٛاہ کَرو؟ پوٚز چھِ کَتھ میٛٲنی ٹیٚٹھ زمانَس لَگان چھِ، پوٚز بوزُن تَس تہِ وۄنۍ کھران چھِ۔ تَس مطلب گَرٕ واجنہِ تہِ چھِ میون پوٚز وۄنۍ کھرٲنی۔ کَتھ میٛٲنی ٹیٚٹھ زمانَس لَگان چھِ، پوٚز بوزُن تَس تہِ وۄنۍ کھران چھِ۔ پوٚز چھُ ٹیوٚٹھ دادیو روٚستُے، اَپُز مۄدُر زہر۔ پوٚز چھُ ٹیوٚٹھ لَگان، مگر یہِ چھُ دادیو روٚستُے آسان۔ ییٚمہِ ساتہٕ أمِس پَزِچ خبر چھِ لَگان صحیح، تہٕ یہِ چھُنہٕ تکلیٖف دِوان تَمہِ ساتہٕ کینٛہہ۔ ییٚمہِ ساتہٕ یہِ اَپُز چھُ وَنان، أمِس چھِ لَگان یہِ مۄدُر، مگر ییٚمہِ ساتہٕ أمِس اَپزِچ پٔزۍ خبر چھَس لَگان، تہٕ یہِ چھُس تکلیٖف دِوان، تَمہِ ساتہٕ دِیہِ ہے یہِ نارَس نَرِ تہِ، مگر کَرِ کیٛاہ؟ پوٚز چھُ ٹیوٚٹھ دادیو روٚستُے، اَپُز مۄدُر زہر۔ اَکھ خۄدا، بیٛاکھ شیطان چھِ، کَتھ میٛٲنی ٹیٚٹھ زمانَس لَگان چھِ۔ پوٚز بوزُن تَس تہِ وۄنۍ کھران چھِ۔ پوٚز یَس ووٚن مےٚ، تَس کَتہِ بیوٗٹھ دِلَس۔ پوٚز یَس ووٚن مےٚ، تَس کَتہِ بیوٗٹھ دِلَس۔ عاشق سجاد سیٚزرَس ییٚتہِ کھُر اَنان چھِ، کَتھ میٛٲنی ٹیٚٹھ زمانَس لَگان چھِ۔ أزکِس ویٖڈیوَس منٛز گوٚو آز بَس یُتُے۔ پَنُن تھٲیزیو خیال، بیٚیہِ تھٲیزیو میٛانہِ ییٚمہِ چَنلہِ ہُنٛد تہِ خیال۔ تہٕ نٔیِس ویٖڈیوَس منٛز سَمکھو، توٚتام تُہۍ تہٕ بہٕ خۄدایَس حوالہٕ۔